السلام علیکم دوستو، اکھ کشمیٖرُک بوے مےٚ فون کران، ودان ودان جوٲنی ہُنٛد قسم چھُ حقیٖقتی ہٕنٛز سٹوری۔ ییٚلہِ تُہۍ تہِ بوٗزِو نا، تُہۍ تہِ گٔژھِو حٲران۔ دَپان، مےٚ کَرے نِکاح، بہٕ اوسُس غریٖب۔ مےٚ دوٚپ، شاید میٛٲنۍ زندگی بَنہِ وۄنۍ صحیح۔ دوٚپُن، مےٚ وَنے نا یہِ لٔڑکی برونٛٹھٕے، بہٕ کیٛاہ کَرٕ وۄنۍ؟ دوٚپُن، ماجہِ ہیوٚت اَمہِ کُے ہیٚہ۔ دوٚپُن، تٔمِس ہا سَپدیو موت۔ دوٚپُن، مےٚ ٲسٕے موج، سۄ ٲسٕے میون ہر کانٛہہ دُکھ سُکھ برداشت کران، مگر مےٚ نہ روٗدٕے نہٕ وۄنۍ دُنیاہَس منٛز کٕہٕنۍ۔ دوٚپُن، نِکاح کوٚرُم، یا پیوٚو درٛوٚگ۔ دوٚپُن، مےٚ ووٚن دوسو یارو، ژٕ کر نِکاح، ژٕ بچکھ گۄنہو نِش، مگر مےٚ ما پتہ، مےٚ ما پتہ، مےٚ چھِ مُصیٖبت وٕنہِ وٕچھُن۔ دَپان، رٮ۪تھ ڈۄڈ رٮ۪تھ گوٚو، یہِ خانٛدارِنۍ چھِ مےٚ سۭتۍ صحیح۔ دَپان، اچانک گوٚو ٹایم، مگر اَمہِ ساتہٕ چھِ میٛٲنۍ موج زِندٕ۔ أمِس چھِ لٔڑکہٕ کُس تام فون کران، دَپان چھُس، "میون حِساب مۄکلٲیِو۔" دَپان، مےٚ ٲسٕے موج سیوٚد، أمِس کیٛاہ پتہ دُنیہٕچ۔ دَپان، یُتھُے وٕچھان وٕچھان 5-6 دۄہ گٔے اَمہِ پَتہٕ میٛٲنِس گَرَس منٛز گژھان گٲڑۍ برٛونٛہہ کَنہِ کھڑا۔ دَپان، مےٚ مگر پتہ، میٛٲنۍ خانٛدارِنۍ چھَنہٕ سیوٚد۔ دوٚپُن، گۄڈٕ ٲس سیوٚد، دِتِن وعدٕ۔ دوٚپُن، مےٚ چھِ گَرَس منٛز حِساب کِتاب ٹھیٖک۔ میون مول چھُس اَصٕل بسان، سُہ کَرِ مدد۔ أسۍ کَرو اِکوَٹَے پَنٕنۍ زِندگی سٹارٹ۔ دَپان، مےٚ چھِنہٕ خانٛدارِنۍ دِوان ٹچ تہِ کَرنہٕ کِہیٖنۍ۔ ہاے، خانٛدارنہِ ہُنٛد خانٛدار سُنٛد رِشتہٕ آو اکھ اعلیٰ رِشتہٕ درجہٕ دِنہٕ۔ مگر کیٛاہ چھُو کران؟ کیٛاہ چھُو سماجس منٛز اِنسٲنیت شرمسار کران؟ نِکاحُک مطلب اوس، بہٕ بچہٕ ہا بد نظرو نِش، بہٕ بچہٕ ہا بد کامیو نِش۔ مگر یُس لڑکی نکاح پتہٕ تہِ کرِ غلط حرکت، تٔمِس چھا ونان لڑکی، تٔمِس ونو أسۍ گہنہٕ گوٚبُن، ییٚمِس نہٕ شرم حیا چھِ کِہیٖنۍ۔ اگر ژےٚ نِش وٕنہِ تہِ حیا شرم چھِ موٗجوٗد، گوٚو بے شک ژٕ چھَکھ پاک دامن لڑکی۔ دَپان، اچانک گٔے گٲڑۍ کھڑا، مےٚ کیٛاہ پتہ دٔلیٖل کیٛاہ چھِ۔ دَپان، أمِس لڑکی ہُنٛد بوائے فرینڈ، ییٚمِس سۭتۍ أمِس 7-6 ؤری گٔمٕتۍ خانٛدرٕ برونٛٹھ، دَپان، یِوان میون گرٕ۔ یہِ دَپان، أمۍ چھِنَے کھیٚمٕتۍ 10-12 لَچھ رۄپیہِ۔ دَپان، میانہِ ماجہِ ہیوٚتُے یِہوٚے ہٮ۪تھ، تٔمِس ہا سپدے موت۔ دوٚپُن، زِٹھۍ آے، اورٕکۍ زِٹھۍ، یورٕکۍ زِٹھۍ، یِمو کوٚر سانہِ فٲصلہٕ۔ تِمو دوٚپ، لاسٹَس پٮ۪ٹھ لٔڑکَن دوٚپ، مےٚ نِش چھِ أمِس لٔڑکی ہٕنٛدۍ کینٛہہ ویٖڈیو تہِ، بہٕ کَرٕ یِم وایرل۔ أمۍ ووٚن مےٚ، مےٚ چھِ خانٛدر کٔرِتھ تہٕ وٕنہِ خانٛدر کَرنَے۔ دَپان، لاسٹَس پٮ۪ٹھ گٔیے وٕنہِ بایا یِہوٚے دٔلیٖل۔ خانٛدارنہِ دوٚپ أمۍ بوائے فرینڈن، دوٚپنَس، وۄنۍ دِکھا مےٚ پونٛسہٕ واپَس؟ مےٚ کِتھ پٲٹھۍ دِکھ پونٛسہٕ واپَس؟ بہٕ کَرَے ویٖڈیو وایرل۔ دوٚپُن، خانٛدارنہِ دوٚپنَس، یہِ کیٛاہ چھِ میون خانٛدار، یِہوٚے چھِ پَتہٕ مُصیٖبتَس لَگان۔ دَپان، مےٚ چھِ وٕنہِ پٮ۪وان یِم پونٛسہٕ قٕسطن منٛز واپَس ترٛاوٕنۍ تٔمِس لٔڑکَس۔ ہاے افسوٗس۔ أمۍ لٔڑکَن کَرے شوقہٕ سان خانٛدر۔ دوٚپُن، وَلہٕ بہٕ کَرٕ نِکاح، مگر لٔڑکی گژھِ سمجھدار آسٕنۍ۔ سُہ کُس لٔڑکی گٔے یُس نہٕ أمِس خانٛدار سٕنٛز فیٖلِنٛگ سمجھِ؟ وۄنۍ اگر غلطی گٔے خانٛدرٕ برونٛٹھ، تٔمِس لٔڑکَس سۭتۍ پَزِ حِساب کِتاب سورُے مۄکلاوُن۔ پرٛون مُصیٖبت گژھِ نہٕ تھاوُن گَرَن اَندَر۔ پرٛون مُصیٖبت گژھِ نہٕ تیٚلہِ دِلَس منٛز تھاوُن۔ وۄنۍ اگر اوس، تیٚلہِ اوس تٔمۍ سٕے سۭتۍ نِکاح کَرُن۔ کیٛاہ دوستو؟ بہٕ چھُسا صحیح وَنان کِنہٕ غلط؟ مگر میٛانہِ حِساب پَزِ ہے أمِس تٔمِس لٔڑکی طلاق دیُن۔ مگر طلاق دیُن چھُنہٕ سہل۔ اَمہِ سۭتۍ چھِ عرشِ مدیٖنٕکۍ تھمن نَٹھ اَژان۔ اگر خانٛدر کٔرِو، لٔڑکی گژھِ پٔرفیکٹ صحیح آسٕنۍ۔ میٛانیو بایو، میٛانیو بیٚنیو، کیٛازِ چھُو نہٕ وٕنہِ تُہۍ اللہ تعالیٰ سٕنٛدِ خوفَس کھوژان؟ دَپان ییٚلہِ خانٛدارَس تہٕ خانٛدارنہِ اَکہِ لَٹہِ لَڑٲے گٔے، دَپان اللہ تعالیٰ چھُ یِمَن پٮ۪ٹھ لعنت کران نٲزِل۔ یہِ چھُ اعلیٰ رِشتہٕ۔ أسۍ کر سُدھرو؟ ییٚلہِ قوم اَنٛد ہٮ۪تھ ختم گژھِ، تبٲہی گژھِ، ییٚلہِ زٔمیٖن گژھِ ہیوٚر کُن تہٕ آسمان وَسہِ بۄن کُن، تَمہِ ساتہٕ آسَن سٲری کران النفسی النفسی، مگر بچاوَن وول آسہِ نہٕ کٕہٕنۍ۔ چٲنۍ اعمال کیٛاہ ٲسی کوٚرمُت دُنیاہَس منٛز، تی بکار۔ تہٕ خانٛدارَس اگر ژٕ کھُر تہِ چھَلَکھ نا، اے میٛٲنۍ بیٚنہِ، تَمہِ پَتہٕ وَسی نہٕ أمِس خانٛدار سُنٛد حق نَکھٕ کِہیٖنۍ۔ وۄنۍ ییٚلہِ ژےٚ غلطی کٔرٕتھ اَکہِ لَٹہِ، اللہ تعالیٰ ہَس نِش کوٗتاہ خطرناک عذاب ٲسی تہٕ حضرت فاطمہ ہَس کیٛاہ جواب دِکھ ژٕ قبرِ منٛز؟ ہاے افسوس۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ حظ کٔرۍزیو نیران نیران ضروٗری فالو، تاکہِ تۄہہِ تام واتہِ ہر کانٛہہ اِمپاٹنٹ اِنفارمیشن۔ نیوز باے گُلزارا، حق کی آواز۔ السلام علیکم۔